ہوکس بوکس پیش کرتا ہے۔ ہیلو دوستو، از ہیٚکو أسۍ آین سٹاین سُنٛد نظریہ اضافیت کِس بارس منٛز زانان۔ آ، بہٕ چھُس وٕچھان، مگر بہٕ چھُس تجویز کران زِ تُہۍ کٔرِو نیوٹن سٕنٛز صاف وَگ آین سٹاین سٕنٛدِس گنٛدمس منٛز تبدیل، تاکہ کشش ثقل ہیٚکو وٕچھِتھ۔ تھیوری آف جنرل ریلیٹیویٹی کِس نقطہ نظر سۭتۍ۔ عمومی اضافیت سمجھنہٕ خٲطرٕ کرو گۄڈٕ کشش ثقل کِس بارس منٛز کتھ۔ سۄ غٲرمرئی قوت یۄس أسۍ زمینس پٮ۪ٹھ تھاوان چھُ تہٕ سیارن آفتابس ارد گرد مدارس منٛز تھاوان چھُ۔ سر آئزک نیوٹنن کٔر ساروی کھۄتہٕ گۄڈنیتھ پننہِ مشہوٗر کتاب پرنسیپیا منٛز کشش ثقلٕچ وضاحت، ییٚتہِ تٔمۍ یہِ اکھ یِژھ طاقت کِس طورس پٮ۪ٹھ بیان کوٚر یۄس چیز چھُ أکِس بیٚیِس کُن کھینچان۔ مثال پٲٹھۍ، ییٚلہِ تُہنٛدِ جسمُک اکھ لۄکُٹ مس زمینس پٮ۪ٹھ کھسان چھُ، زمین چھِ واریاہ بوٚڑ آسنہٕ سۭتۍ تۄہہِ واریاہ زیادٕ کڑان۔ امی موکھ چھِو تُہۍ پوٗرٕ پٲٹھۍ زمینس پٮ۪ٹھ پھٹِتھ۔ سادہ لفظن منٛز، کشش ثقل چھِ دۄن چیزن درمیان کشش ثقل۔ تہٕ امچ طاقت چھِ دۄن چیزن پٮ۪ٹھ منحصر زِ شیا کوتاہ بٔڑ چھِ تہٕ تِم کوتاہ دوٗر چھِ۔ آبجیکٹ یوتاہ بوٚڑ آسہِ، امچ کشش ثقل تیٖژ مضبوط۔ نیوٹن سٕنٛدۍ خیالات ٲسۍ بے مثال، مگر تٔمۍ کٔر نہٕ کشش ثقل کِس بارس منٛز ہر کُنہِ چیزٕچ وضاحت۔ جادوئی قوت یُس فوراً کُنہِ تہِ فٲصلہ عبور کوٚر، مگر پتہٕ آو البرٹ آین سٹاینن اکھ نظریہ پیش یُس مکمل طورس پٮ۪ٹھ تبدیل گوٚو۔ أسۍ کِتھ کٔنۍ چھِ کشش ثقل تہٕ کائناتس پانہٕ سمجھان؟ آین سٹاین برونٛٹھ، پرٛٮ۪تھ کانٛہہ اوس خلا تہٕ وقتس الگ الگ چیزن ہٕنٛدِس طورس پٮ۪ٹھ سمجھان، ییٚتٮ۪ن خلا صرف وسیع خٲلی ٲس۔ سیارٕ تہٕ ستارٕ ٲسۍ موجود تہٕ وقت اوس گھڑی ہٕنٛدِ کم ہٕنٛدۍ پٲٹھۍ حرکت کران، مگر آین سٹاینن ووٚن پننہِ خاص تھیوری آف ریلیٹیویٹی منٛز دریافت کوٚر زِ جاے تہٕ وقت چھُ أکسٕے کپرس سۭتۍ جُڑِتھ یتھ سپیس ٹائم چھُ ونان۔ تِمو لوٚب یہِ تہِ زِ گاشٕچ رفتار چھِ ہمیشہ ہِشی آسان، چاہے تُہۍ کوتاہ تہِ تیزی سان حرکت کٔرِو۔ اَمہِ دریافتٕکۍ نتیجہ سۭتۍ آین سٹاینس میلیو بیاکھ بوٚڑ احساس زِ بٔڑِس پیمانس پٮ۪ٹھ ہیٚکن اشیا خلائی وقتس موڑ کٔرِتھ۔ کشش ثقل کِس بارس منٛز اکھ غٲرمرئی قوت سمجھنہٕ بجایہِ، آین سٹاینن ہٲو زِ کشش ثقل چھِ اَمہِ موڑُک نتیجہ۔ یہِ سمجھنہٕ خٲطرٕ زِ کشش ثقل کِتھ کٔنۍ چھِ عمومی اضافیت مطابق کٲم کران، تصور کٔرِو اکھ ٹریمپولین مضبوطی سۭتۍ پھیلتھ۔ اگر تُہۍ مرکزس منٛز باؤلنگ بالہِ ہٕنٛدۍ پٲٹھۍ گوٚب چیز تھاوان چھِو، تیٚلہِ چھُ یہِ ٹریمپولینس منٛز ڈوٗب پٲدٕ کران۔ وۄنۍ، اگر تُہۍ ٹریمپولین کِس بٔٹھِس نزدیٖک سنگ مرمر گردش کٔرِو، تیٚلہِ گژھِ سنگ مرمر باؤلنگ بالہِ کُن۔ اَمہِ موکھ نہٕ زِ یہِ چھُ أکِس غٲرمرئی طاقتہٕ سۭتۍ کڑنہٕ یِوان، بلکہ سطحس پٮ۪ٹھ مُڑنہٕ کہِ وجہ سۭتۍ۔ بالکل یِتھ کٔنۍ چھُ کشش ثقل کٲم کران۔ مثال کہِ طورس پٮ۪ٹھ چھُ آفتاب خٲلی وقتُک کپُر پانس تہٕ زمینس سۭتۍ سیارن أنٛدۍ پٔکۍ جھکاوان۔ یِمن موڑ سۭتۍ پکان چھُنہٕ تِم کُنہِ جادوئی طاقتہٕ سۭتۍ کڑنہٕ یِوان۔ تِم چھِ سپیس ٹائم کپرن منٛز منحنی حصن ہٕنٛز پیروی کران۔ 1915 منٛز آین سٹاینن پنُن نظریہ شایع کرنہٕ پتہٕ، سائنس دانو چھِ واریاہ مثالہٕ مشاہدٕ کٔرمٕژ، یِم یہِ ثٲبت چھِ کران زِ سُہ اوس صحیح۔ مثلاً، بلیک ہولز، یِم خلائی وقتس سرنٹھ ناگزیر گڑھن منٛز تبدیل کرنہٕ خٲطرٕ کافی بٔڑ چھِ۔ آین سٹاین کہِ نظریہ مطابق، GPS، مصنوعی سیارہ تہِ چھِ عمومی اضافیت پٮ۪ٹھ انحصار کران تہٕ خلاہس منٛز چھُ وقت تیزی سان نِوان، کیازکہِ زمینٕچ کشش ثقل چھِ وقتس جھکاوان۔ تہٕ اگر نہٕ أسۍ یتھ GPS خٲطرٕ ایڈجسٹ کٔرِو، یہِ آسہِ واریاہ دوٗر۔ خلاصہ منٛز چھُ عمومی اضافیت یہِ ظٲہر کران زِ کشش ثقل چھِ خلائی وقتس جھکاون وٲلۍ بڑٮ۪ن چیزن ہُنٛد نتیجہ۔ چیٖز چھُ پتھ کُن زیادہ مائل آسان، شے آسان پیمانہ، جھکُن جھکاو چھُ شے۔ لہذا قمر کہہِ کشش ثقل کِتھ کنَے چھُ محسوٗس کرُن۔